नहमदुहु व नुसल्ली अला रसूलिहिल करीम अम्मा बाद फ़अऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम सुबह खैर अस्सलामु अलैकुम एंड अ वेरी गुड मॉर्निंग JNK गुड मॉर्निंग JNK प्रोग्राम नो शुमार हेच प्रोग्रामिक मेज़बान तुंदिस खिदमत मज हाजिर अस उम्मीद तुम सारी ऐसो बसैत सलामत आज मंग मंग हुंद दो तो मंगो तुंद बापत रुत सेहत तो थो यह उम्मीद जे तुम पन टठ पन अजीज दई खरन मज याद करियुक तुम मुशरयु न अस तह जमुक रुत दो और सितंबर के महीने की 22 तारीख 1445 हिजरी के रबीउल अव्वल की आज 5 तारीख है। हस्ब दस्तूर हस्ब मामूल दो मेज़बान आपकी खिदमत में रहेंगे इस प्रोग्राम में और ये प्रोग्राम आप देखते हैं बिल्कुल सही बराबर 9 बजे तक और हमें पूरी उम्मीद है कि आज भी जुड़े रहेंगे आप हमारे साथ 9 बजे तक। कहीं जाना हो मजबूरी के चलते तो मोबाइल फ़ोन तो आपके पास है ही और मोबाइल फ़ोन में प्री लोडेड ऐप होती है यूट्यूब, तो यूट्यूब पर आप सर्च करें DD कशर पर ये चूँकि हमारी ऑफिशियल यूट्यूब चैनल है इस पर आप जब भी दिल करें आप हमारे प्रोग्राम भी देख सकते हैं 24/7 लाइव ब्रॉडकास्ट के ज़रिए। और इसके साथ साथ हमारे कई प्रोग्राम हैं जिनके एपिसोड्स जो है अवेलेबल रहते हैं इस चैनल पे, खासकर गुड मॉर्निंग जिनके प्रोग्राम के रिकॉर्डेड एपिसोड्स आप इस पर देख पाते हैं। कभी मजबूरी के चलते या आप बड़े मशगूल होते हैं, मसरूफ़ होते हैं, नहीं वक्त मिलता, लेकिन आपके पास ये ऑप्शन है कि आपका दिल जब भी करे आप YouTube खोलें और हमारे प्रोग्रामों से लुत्फ़अंदोज़ हो जाएं। मैं अर्ज़ कर रहा था कि दो मेज़बान आज भी आपकी खिदमत में हैं और मेरे हमरा रहेंगी आज इरम। अस्सलाम वालेकुम, खैरियत से हैं आप? तबीयत ठीक है? सब ठीक ठाक? शुक्र अल्हम्दुलिल्लाह। और हम यही उम्मीद करते हैं कि हमारे नाज़रीन जहाँ से भी हमें देख रहे होंगे बिल्कुल खुश खुरम होंगे और अपनी सेहत का पूरा ख्याल रख रहे होंगे। आज जुमा का मुबारक दिन है और अल्लाह ताला की बारगाह में हम यही दुआ करते हैं कि अल्लाह ताला हमारी मुसीबतों को आसानियों में तब्दील करे, हमारे अमराज को सेहतयाबी में तब्दील करे और हमारे गमों को खुशियों में तब्दील आमीन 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 सुम आमीन। और हम ये भी उम्मीद करते हैं कि हमारे नाज़रीन हमें अपनी दुआओं का हिस्सा ज़रूर बनाते होंगे, जिस तरह से वो हर दिन हमें अपनी दुआओं में ज़रूर याद रखते होंगे। अज़हर, इससे पहले कि हम आगे बढ़े, हमारे नाज़रीन को बहुत इंतज़ार रहता है इंफॉर्मेशन का, जो हम जी अपडेट्स का इंतज़ार रहता है, बिल्कुल सही है। तो अब इसमें यह है कि जब हम मौसम के हवाले से और अपनी शाहराओं के ताल्लुक से नाजरीन तक जानकारियां पहुंचाते हैं तो हकीकत यह है कि ये जानकारियां हासिल करने के लिए हमें भी अच्छी खासी मेहनत लगती है। मॉर्निंग में स्टूडियोज़ की तरफ आते आते ही हम लग जाते हैं फ़ोन करने में, जो हमारा ट्रैफिक कंट्रोल यूनिट है या ट्रैफिक कंट्रोल रूम है उनके राब्ते में हम आते हैं। इसके साथ साथ बात अगर हम मौसम की करें तो हमारा जो यहाँ मेट्रोलॉजिकल डिपार्टमेंट है तो उनसे हम राब्ते में आते हैं और उनसे अपडेट्स हासिल करते हैं इस गर्ज से कि आप तक जो इन्फॉर्मेशन पहुँचे वो बिल्कुल ताज़ा तरीन हो और हक़ाइक़ पर मबनी हो, क्योंकि दूरदर्शन का ये खासा रहा है जब हम इंफॉर्मेशन की बात करते हैं ऑथेंटिक इन्फॉर्मेशन हमारे नाजरीन तक पहुँचे, वो हम हमेशा इंश्योर करते हैं, क्योंकि पब्लिक ब्रॉडकास्टिंग का एक अहम इदारा और लोगों की तवक्कात पर खरा उतरने की पूरी कोशिश करते हैं। जी बिल्कुल, और वही अहम इंफॉर्मेशन जो है वो मैं अपने नाजरीन के साथ शेयर करना चाहूँगी। महकमा मौसमियात से मिली इतला के मुताबिक आज श्रीनगर में ज़्यादा से ज़्यादा 31 डिग्री सेल्सियस और कम से कम 15 डिग्री सेल्सियस रहने की उम्मीद है। वहीं जम्मू में ज़्यादा से ज़्यादा 35 डिग्री सेल्सियस, वहीं कम से कम 24 डिग्री सेल्सियस रहने की इम्कानात है। और दोनों ही शहर यानी कि श्रीनगर और जम्मू दोनों ही जगह जुज़वी तौर अबर आलूद रहने की इम्कानात है और कहीं कहीं पे बारिश होने के भी इम्कानात जताए जा रहे हैं। शहराओं के हवाले से बात करें तो NH44 श्रीनगर जम्मू कौमी शहरा और SSG और मुगल रोड तीनों ही शहराओं पे बड़ी और छोटी गाड़ियों दोनों ही अतराफ से चलने की इजाज़त दी गई है। लेकिन कट ऑफ टाइमिंग्स जानने के लिए और क्योंकि वेदर अपडेटेड इंफॉर्मेशन जो है वो ट्रैफिक कंट्रोल यूनिट से राबता करने पे ही पता चलेगा, इसलिए हम अपने नाज़रीन से हमेशा इल्तिजा करते हैं कि सफ़र पे जाने से पहले ज़रूर एक बार ट्रैफिक कंट्रोल यूनिट से राबता कायम करें, जिनके नंबरात आपकी स्क्रीन पे फ्लैश हो रहे होंगे। जी
جی، اور ارم آج چونکہ جمعہ کا متبرک دن ہے، اور جمعہ کے دن ہماری کوشش یہ رہتی ہے کہ کسی مخصوص کسی خاص موضوع کے تعلق سے ہم بات کریں، اور جو ہمارے ایکسپرٹ ہمارے ساتھ ہوتے ہیں وہ ہماری جانکاریوں میں کافی اضافہ کرتے ہیں، اور ساتھ ساتھ اس سے ہم اپنی زندگی کے معاملات کو درست کرنے میں ہمیں کافی مدد ملتی ہے۔ تو جو آج کا موضوع ہے، موضوع ذرا دیر بعد بتائیں گے آپ کو، کافی دلچسپ ہے۔ اس میں حقیقی معنوں میں اگر دیکھیں ہم سب کی دلچسپی ہے، اور دلچسپی ہونی بھی چاہیے، لیکن موضوع آپ کو بتا دیں گے ذرا دیر بعد۔ تو شوزانہ سے جمعے کے دوست اس پروگرام کا آغاز کرن رز شروعات کرن نعت نبی صلی اللہ علیہ وآلہ وسلم سے تم برو یہ نعت اشعار ز محمد بے کسن ہند کس محمد بے کسن ہند کس محمد دلس آرام روحس رس محمد نجات چھے یہ وت رٹ یہ وت محمد بس محمد بس محمد۔ حسن والا دیش بن گئے مستانہ امی چان حسن بوز بن گئے دیوانہ والضحا روئے جان وندے جانانت واللیل مویس شان کرے مجگانت امی چان حسن بوز بن گئے دیوانت چھمٹر بری بری آب اشکو پر لگئی وہ پادنب ملہئی لال یکنا مہمانت امی چان حسن بوز بن گئے دیوانت ابن رواحس رجز گو فینا رسول لنتر عینی نات خانتس حسانت امی چان حسن بوز بن گئے دیوانت علی براکس گئی سوارا نیلی رواکس سب اتباکس سر
گر کروک اکی آنتائی امی چانے حسنوک بوز ون گئی دیوانتائی گسکنا صبح کے واو مدینس ونخ احوال سانی شاہدینس نہنا میون زو مشتاق گومت تو وندھن مرکد سلطان دینس نعت نبی صلی اللہ علیہ وآلہ وسلم سید گئی پروگرام بابرکت شروعات گڈ مارننگ جن کے پروگرام اس سارنی ہند پسندیدہ بریک فاسٹ شو تو ون وقت اس کرنا تو ملاقات ازکس مہمانس ست تمہ اہم موضوع کے حوالہ کرو کت یت متعلق بہت تم نعت نبی صلی اللہ علیہ وآلہ وسلم برہ ونان رسول اکرم صلی اللہ علیہ وآلہ وسلم سے پوچھا گیا کہ مسلمانوں میں اعلیٰ درجے کا مسلمان کون ہے تو آپ نے جواباً کہا کہ جو کسی مسلمان کو اپنے ہاتھ سے اپنی زبان سے تکلیف نہ پہنچائے اور آپ سے پوچھا گیا کہ مومنوں میں اعلیٰ درجے کا مومن کون ہے آپ نے کہا جس کے اخلاق اچھے ہوں اخلاق کی بے حد اہمیت ہے اچھے اخلاق کی بے حد ضرورت بھی ہے آج کل کے دور میں مادیت کے دور میں جہاں پر ہمارے معاملات اتنے بگڑ گئے ہیں کہ ہمیں کم ہی نظر آتا ہے کہ ہمارے اٹھنے بیٹھنے سے طور طریقے سے دوسروں کے ساتھ معاملات کرنے سے کسی کی زندگی میں بہتری آئی ہو کسی کے لبوں پر مسکان بکھرے ہم لالچ کے بغیر کام کرنا ضرورت سمجھتے ہی نہیں ہیں تو ایسے میں آج کل کے دور میں جہاں پر بڑی پریشانیوں بڑی مسائل میں ہم پڑے ہوئے ہیں اس موضوع کی بڑی اہمیت ہے اور آج جس موضوع کا ہم نے انتخاب کیا ہے اسی کے ساتھ جڑا ہوا موضوع ہے کہ جس طرح ہم کہتے ہیں نیستی میں ہستی اگر آپ کے اخلاق اچھے ہوں اگر آپ اچھے طریقے سے کسی سے گفتگو کریں اچھے انداز سے کسی کی سے بات کریں اس کا دن شاید اچھے سے گزرے گا اس کے برعکس اگر صبح سویرے آپ نے کسی سے بات کی اور آپ نے تلخ کلامی کی تو پورے دن اس کے معاملات بگڑ جائیں گے تو نرمی کی کیا اہمیت ہے لہجے کا نرم ہونا اپنے طریقے میں نرمی اختیار کرنا یہ کیوں ضروری ہے اور اس کے برعکس اگر آپ میں تکبر ہو تو اگر ہم دین اسلام کے نقطۂ نظر سے دیکھیں تو یہ کیا آپ کی ایمان پر اس کے برے اثرات پڑ سکتے ہیں آپ کے معاملات پر اس کے برے اثر پڑ سکتے ہیں اور اس بہت ہی اہم لیکن بہت ہی سنجیدہ اور حساس موضوع پر بات کرنے کے لیے ہم نے اپنے اسٹوڈیوز میں دعوت دی ہے آج ایک اور مرتبہ محید الظفر صاحب کو آپ کوآرڈینیٹر ہیں ڈپارٹمنٹ آف ریلیجس اسٹڈیز سینٹرل یونیورسٹی آف کشمیر میں محید الظفر صاحب آپ کا ایک دفعہ پھر بہت بہت استقبال اور بہت بہت شکریہ وعلیکم السلام بہت شکریہ آپ کا یہ موضوع یس زن یہ واریاہ وسیع موضوع ییٚلہِ بہٕ کتھ اوسُس کران بہٕ تہِ رووُس اتھ منٛز تِکیازِ یہِ چھُ تیوٗتاہ وسیع موضوع زِ اتھ پٮ۪ٹھ اگر أسۍ گنٹہٕ وادن تہِ کتھ کرو مےٚ باسان توتہِ گژھِ نہٕ کتھ مُکمل کینٛہہ مگر اتھ پٮ۪ٹھ کتھ کرٕنۍ چھِ سٮ۪ٹھاہ ضروٗری سُہ تہِ آز کل کِس دورس منٛز تہٕ اَمہِ موضوع کہِ حوالہٕ لبو أسۍ تۄہہِ نِش انشاء اللہ تعالیٰ واریاہ رٕژ زان مگر آغاز منٛز پیٚیہِ اَسہِ تۄہہِ زان دِنۍ پانس متعلق ہنا ؤنِو پانس متعلق تعارُفس منٛز کہِ یُس زن تُہنٛز وابستگی یتھ یونیورسٹی سۭتۍ گٔے یہِ چھِ سٮ۪ٹھاہ اہم تعلیمی ادارٕ کٔشیٖرِ ہُنٛد امہِ برٛونٛہِم یُس زن تُہنٛز زندگی ٲس پرنہٕ کہِ لیکھنہٕ کہِ حوالہٕ تربیت کہِ حوالہٕ سُہ کتہِ گُزرے تہٕ کتھ ماحولس منٛز گُزرے بسم اللہ الرحمن الرحیم میٲنۍ پیدائش چھِ سپدان سری نگر کِس مشہوٗر علاقس کھانیارس منٛز کھانیار یُس زن اسہِ شہری سری نگرس منٛز أسۍ ونان چھِ ڈاوُن ٹاوُن شہری خاص ڈاوُن ٹاونس منٛز تہٕ الحمدُاللہ أتھۍ سپدے بُنیٲدی تعلیٖم تہِ حٲصِل اَتہِ اوس مُقٲمی سکوٗل اکھ محترم محمد اشرف ظہگیٖر صٲب ٲسۍ سکوٗل چلاوان برٛایٹ کینڈل پبلک سکوٗل تتھ منٛز سپدے تعلیٖم حٲصِل تمہِ پتہٕ سپدے منتقل أسۍ 7مہِ جمٲژ منٛز حظ مشہوٗر کٔشیٖرِ ہِنٛدٮ۪ن أسۍ ماہرِ تعلیٖم پروفیسر محمد یوٗسف شاہ صٲب یِم ایس پی کالجس منٛز پرنسپل تہِ ٲسۍ یِہُنٛد سکوٗل اوس چلان پتہٕ سٹینڈاڈ پبلک سکوٗل حولس منٛز تتہِ سپدے پتہٕ اسہِ مزیٖد تعلیٖم ییٚتٮ۪تھ میٹرک پاس کوٚر تمہِ پتہٕ ایس پی ہایر سیکنڈری سکوٗل تمہِ پتہٕ ایس پی کالج چوٗنٛکہِ بہٕ چھُس ساینسُک طالبہِ علم روٗدمُت حظ اور کٔشیٖرِ منٛز ییٚمہِ وِزِ اینوارمنٹ اینڈ واٹر مینیجمنٹ آو شروٗع کرنہٕ بہٕ ٲسۍ ییٚتہِ اکھ سبجیکٹ گریجویشن لیولہِ پٮ۪ٹھ تتھ سپدیو تمہِ وِزِ اینٹرنس تہٕ مےٚ کوٚر ٹاپ تمہِ وِزِ اینٹرنس تہٕ تمہِ پتہٕ ییٚلہِ مےٚ گریجویشن مُکمل کٔر
امہ پتہٕ گوس بہٕ کشمیٖر یونیورسٹی مگر اتٮ۪تھ آو میانہِ زندگی منٛز اکھ ٹرننگ پویِنٹ وَنہٕ بہٕ یا بہٕ وَنہٕ تبدیٖلی تَتھ تہِ اوس وجہ چوٗنٛکہِ یۄس مےٚ مُروَجہ تعلیٖم پکان ٲس تَتھ سۭتۍ سۭتۍ اوس میانیو والدینو میانہِ خٲطرٕ انتظام کوٚرمُت دیٖنی تعلیٖم ہُنٛد تہِ نَوچِس منٛز اوس چلان حظ مشہوٗر مدرس ییٚتہِ بہٕ پنٕنۍ والد صٲبن دٲخل کوٚرُس اور تَتہِ کوٚر مےٚ مولانا غلام نبی وانی صٲب یِم زن بٔڑۍ بار عالم تہِ ٲسۍ تہٕ تِہنٛدِس تربیتس منٛز کوٚر مےٚ دیٖنی بُنیٲدی علوٗم حٲصِل تَمیُک نٔتیٖجہٕ درٛاو یہِ زِ پتہٕ کٔر مےٚ کٲم یُتھُے مےٚ گریجویشن مُکمل کٔر مےٚ بدلٲے پنٕنۍ سبجیکٹس اور ساینس پٮ۪ٹھ آس بہٕ پتہٕ ہیوٗمینٹیٖزس کُن سوشل ساینسس کُن تہٕ مےٚ کوٚر ایم اے اسلامک سٹڈیٖز کشمیٖر یونیورسٹی پٮ۪ٹھ ییٚلہِ مےٚ سُہ ماسٹٲرٕس مُکمل کوٚر تہٕ امہِ پتہٕ باسیٚو میانہِ خٲطرٕ بہتر مےٚ پانس تہِ باسیٚو مےٚ زِ میانہِ خٲطرٕ روزِ رُت اگر بہٕ نٮ۪بر گژھٕ تعلیٖم حٲصِل کرنہٕ خٲطرٕ تمہِ پتہٕ سپدوس بہٕ علی گڑھ مسلم یونیورسٹی منٛز دٲخل ییٚتہِ مےٚ واریاہ بٔڑۍ عالم یِم زن اَسہِ عالمِ اسلامٕکۍ چھِ سیٖرتٕکۍ بٔڑۍ بار سکالر چھِ یِہُنٛد ناو چھُ پروفیسر یاسیٖن مظہر صدیقی رحمہ اللہ ندوی صٲب ٲسۍ تِم تِہنٛدِس تربیتس منٛز بیوٗٹھُس بہٕ تہٕ مےٚ کوٚر پی ایچ ڈی حظ اسلامک سٹڈیٖز منٛز حدیٖثس پٮ۪ٹھ تہٕ رۄب سُنٛد فضل روٗد یہِ سپدیو مُکمل علی گڑھس منٛز تمہِ پتہٕ کوٚر پوسٹ ڈاک وغیرہ تہِ تمہِ پتہٕ ییٚلہِ بہٕ واپس آس تہِ بہٕ سپدیوس کشمیٖر یونیورسٹی منٛز تہِ کینٛژھس ٹایمس کٔر مےٚ تتہِ تہِ کٲم بہٕ ٲسۍ ییٚتہِ استاد اور تمہِ پتہٕ روٗدُس بہٕ ایڈمنسٹریشنس منٛز تہِ سینٹرل یونیورسٹی آف کشمیٖر ییٚمہِ وِزِ آیہِ یور تہٕ ابتدٲیی یُس تتہِ یِم زن مُلازمیٖن لٔگۍ تتھ منٛز اوسُس بہٕ تہِ تہٕ پروفیسر عبدالواحد قریشی صٲب یِم تتھ وایِس چانسلر ٲسۍ تِمن سۭتۍ روٗدُس بہٕ کٲم کران تِمن تحت کٔر مےٚ کٲم اور تمہِ پتہٕ آس بہٕ واپس بیٚیہِ پننِس اتھ تعلیٖم و تعلُم کِس شعبس منٛز یعنی ڈپارٹمنٹ آف ریلِجس سٹڈیٖز ییٚمہِ وِزِ ایسٹیبلِش گوٚو تتہِ گوس بہٕ تعینات بحثیتِ استاد تہٕ وٕنکیٚس چھُس بہٕ تٔتھۍ اسلامیات حدیٖث وغیرہ پرناوان تہٕ یُس یہِ ڈپارٹمنٹ چھُ اتہِ چھِ أسۍ اسلامک سٹڈیٖزس منٛز تہِ ماسٹٲرٕس کرناوان اور اتہِ چھِ أسۍ کمپیرٹِو ریلِجن تقابُلہِ ادیانس منٛز یتھ منٛز ہندوٗیزم کرسچینٹی جُڈایزم یا باقٕے دُنہِکۍ بٔڑۍ مذاہب سِکھزم وغیرہ چھُ یِم چھِ یِوان پرناونہٕ تہٕ وٕنکیٚس چھِ میٲنۍ کٲم حظ أتھی بہٕ چھُس أتھی وٕنکیٚس پننِس اتھ یُس زن مےٚ پننہِ فرضہٕ یُس مےٚ فرض آمُت چھُ حوالہٕ کرنہٕ یہِ چھُس بہٕ کوٗشِش کران کُنہِ حدس تانۍ نکھٕ والنس سُہ احساس اگر انسان سٕنٛدِس دِلس منٛز آسہِ زِ یُس کٲم مےٚ آمٕژ چھِ دِنہٕ یہِ کٲم چھِ مےٚ ٹھیٖک پٲٹھۍ کرٕنۍ مےٚ باسان سُہ چھِ اکھ بٔڑ نیک کٲم نیک عمل گۄڈنٮ۪تھ سُہ نیت پانس منٛز تھاوٕنۍ زِ آی ہیو ٹُو کنٹربیوٗٹ سم ہاو تہٕ ییٚلہِ زن تُہۍ سینٹرل یونیورسٹی آف کشمیٖر کہِ حوالہٕ کتھ ٲسِو کران زِ ییٚلہِ یہِ کھۄکھٕج ٲس کران تتھ دورانٕے گوٚو تُہۍ بِلکُل ابتِداہسٕے منٛز تہٕ واریاہ ہارڈشِپٕس واریاہ معاملات تہٕ مسایل منٛزٕ اوس کیمپسٕکۍ حوالہٕ تہِ منٛزٕ اوس آسان نوگام پتہٕ بیٚیہِ سکیٹٲرڈ اوس سورُے معاملہٕ مگر الحمدُاللہ وۄنۍ ہیوٚتُن رَسہٕ سُہ گژھُن ٹھیٖک پٲٹھۍ ایسٹیبلِش اچھا یُس زن یتھ شعبس سۭتۍ تُہۍ مُنسلِک چھُو وابستہٕ چھِ کیاہ چھُ روزان حظ انٹرسٹ سانٮ۪ن ییٚتہِ کٮ۪ن طٲلبہِ علمن ہُنٛد کیاہ چھُو تُہۍ وٕچھان رُجحان چھا اتھ کُن بِلکُل یُس یہِ اَسہِ ایم اے اسلامک سٹڈیٖز چھُ چوٗنٛکہِ یہِ چھُ کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف کالجن منٛز تہِ یہِ چھُ کشمیٖرچٮ۪ن مُختٔلِف یونیورسٹیٖزن منٛز تہِ تہٕ سانہِ یونیورسٹی تہِ کوٚر یہِ حظ یہِ شروٗع اتھ چھُ بڑٕ اصل رُجحان روزان بچن ہُنٛد اسلامک سٹڈیٖز کیازکہِ کٔشیٖرِ منٛز چھِ وُنہِ تہِ اَسہِ اخلٲقی اقدارن ہٕنٛز ضروٗرت باسان ییٚلہِ أسۍ باقٕے دُنیاہس کُن نظر تراوان چھِ تتھ مُقابلہٕ چھُ اَسہِ کشمیٖر باسان زِ نہ ریلِجس بینٹ آف مایِنڈ تہِ چھُ بیٚیہِ چھُ کتٮ۪تھ تانۍ چھِ أسۍ یہِ تریش محسوٗس کران تہٕ یہِ ہُمراونٕچ کوٗشش کران تہٕ امہِ کِنۍ چھُ شُکُر رۄبس کُن زِ کشمیٖر سینٹرل یونیورسٹی آف کشمیٖرس منٛز روٗد بڑٕ اصل البتہ یُس اَسہِ کمپیرٹِو ریلِجن سبجیکٹ چھُ تقابُلہِ ادیان وُنہِ چھُ یہِ اکھ نوٚو چیٖز اکھ نوٚو ایکسپیرمنٹ اکھ نوٚو سبجیکٹ یتھ سٲنِس خطہ عرضیس منٛز اور البتہ اتھ کُن تہِ چھِ بچہِ یِوان مگر سُہ چھُنہٕ اتھ منٛز سُہ تیوٗتاہ وُنہِ بچن امِچ اہمیت سمجھ یِوان الحمدُاللہ مگر پٔتمیو کینٛژو 2015 پٮ۪ٹھ چھُ ییٚتہِ یہِ چلان وارٕ وارٕ گژھِ یہِ کالجن منٛز تہِ وارٕ وارٕ گژھِ یہِ باقین ادارن منٛز تہِ اَسہِ رٲیِج تہٕ اُمید چھِ زِ انشاء اللہ تعالیٰ یِم دۄشوے سبجیکٹ پکن بڑٕ اصل پٲٹھۍ برونٛہہ وٕنکیٚس چھُ ایڈمِشن پروسیس چلان آن سپاٹ ایڈمِشن چھِ بچہِ چھِ یِوان تِم چھِ ایڈمِشنز کران تہٕ الحمدُاللہ بڑٕ اصل پٲٹھۍ چھِ یِم دۄشوے پنٕنۍ پروگرام اَسہِ چلان بڑٕ اصل بڑٕ جان اچھا چوٗنٛکہِ وۄنۍ چھُ اَسہِ أزکِس موضوٗعس کُن یُن ییٚمہِ حوالہٕ سانٮ۪ن وٕچھن والٮ۪ن تشنگی تہِ آسہِ انتظار تہِ آسہِ زِ کر کرن تِم موضوٗع کہِ حوالہٕ یِم کتھ بہٕ یژھٕ یہِ عرض کرُن زِ آز کل کِس دورس منٛز الحمدُاللہ چھِ لُکن کی مجبوٗری تہِ آوریار تہِ چھُ واریاہ زیادٕ دوٚیِم چھِ یہِ کہِ فاینانشلی سٹرانٛگ گژھنہٕ خٲطرٕ تہِ چھِ لُکھ واریاہ تکہٕ دو کران نہ چھِ راتھ کُنہِ نہ چھُ دۄہ کُنہِ حقوٗق اللہُک چھُ کُنہِ حدس تامتھ خیال سُہ گژھِ آسُن تہِ پوٗرٕ خیال مگر حقوٗق العباد چھِ أسۍ کتہِ تام اِگنور کران اَسہِ ؤنۍتو یہِ زِ أکِس انسانس منٛز نیٖستی آسٕنۍ نرمی آسٕنۍ ہمبلنس آسٕنۍ یہِ کیازِ چھُ ضروٗری
وٕچھ حظ اظہر صٲب بہٕ کَرٕ عرض یِتھ پٲٹھۍ زِ یُس اِنسان چھُ گۄڈٕ دۄہ پٮ۪ٹھَے ییٚمہِ وِزِ اِنسان سٕنٛز تخلیٖق رۄبِ کایناتَن کٔر گۄڈٕ دۄہ پٮ۪ٹھَے یُس أمِس مُقابلہٕ پیوٚو کَرُن سُہ پیوٚو أمِس کَرُن اِبلیٖسَس سۭتۍ شیطانَس سۭتۍ اور وجہ اوس یِہوٚے یُس زَن نہٕ شیطان سٕنٛدِ زیوی اگر أسۍ وَنو تٔمۍ سُنٛد وَنُن اوس یہِ بہٕ چھُس اِنسان سٕنٛدِ کھۄتہٕ بہتر یعنی شیطانَس سپدیو تکبُر انا خیرُ منہُ بہٕ ہسا چھُس أمِس اِنسان سٕنٛدِ کھۄتہٕ بہتر یہِ چھُ میٚژِ ہُنٛد بٔنِتھ بہٕ چھُس نارُک نارَس چھُ فوقیت میٚژِ پٮ۪ٹھ گوٚو گۄڈٕنیُک مُقابلہٕ یُس أسۍ وٕچھان چھِ اِنسانَس تہِ شیطانَس یُس اکھ رزم سٹاٹ گوٚو یُس اکھ معرکہٕ پانہٕ ؤنۍ سٹاٹ گوٚو سُہ گوٚو أتھۍ تکبُرَس اور اِنسان یُس زَن بناونہٕ آو أمِس اِنسانَس یُس شرف آو دِنہٕ سُہ آو اَمہِ کِنۍ دِنہٕ کیٛازِکہِ اَصلَن چھُ أمِس رۄبِ کایناتَن اخلاقِ حسنہ عطا کٔرمٕتۍ اور رۄب سٕنٛدیو یِم زَن أسۍ وٕچھان چھِ رۄب سٕنٛدیو صفات یِم زَن رۄبَن بیان کٔرۍ مُختٔلِف جایَن چھُ قرآنِ مجیٖدَس منٛز خصوٗصاً چھُ سورہ حشرَس منٛز پٔتِم آیت اگر تُہۍ وٕچھِو تَتھ منٛز چھُ اللہ تعالیٰ مُختٔلِف صفاتَن ہُنٛد تذکِرٕ کَران تَتھ منٛز چھُ اکھ تذکِرٕ اَکہِ صفتُک المُتکبِر زِ اللہ تعالیٰ چھُ حضرتِ بجر وول یہِ چھُ صفت رۄبِ کاینات سُنٛد کیٛازِ چھُ رۄبِ کاینات سُنٛد صفت کیٛازِکہِ رۄبِ کاینات چھُ ٲبو نِش پاک پٔزۍ پٲٹھۍ اگر حضرتِ بجر شوٗبہِ سُہ شوٗبہِ اللہ تعالیٰ ہَس اور یُس یہِ اِنسان رۄبَن بنوو یہِ چھُ ٲبو سۭتۍ تہِ نقصو سۭتۍ بٔرِتھ أمِس منٛز چھَنہٕ تکمیٖل تَمہِ رٔنٛگۍ کینٛہہ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ اللہ تعالیٰ چھُ اکھ جامع اللہ تعالیٰ چھُ اکھ سۄ ذات ییٚمِس نہٕ کُنہِ قٕسمُک کانٛہہ نقص چھُ اِنسان یُس اَتھ مُقابلہٕ چھُ یہِ چھُ بنٛدٕ حقیٖر عٲجِز بشر کمزور اور ییٚمہِ وِزِ یہِ شخص تکبُر ہاوِ ییٚمہِ وِزِ یہِ شخص حضرتِ بجر ہاوِ ییٚمہِ وِزِ یہِ نادان کمزور اِنسان وَنہِ زِ بہٕ تہِ چھُس بوٚڑ رۄبہٕ سٕنٛز یۄس صفت ٲس سُہ چھُ أمۍ سٕنٛدِ خٲطرٕ اکھ زوالُک سبب بنان سُہ چھُ أمۍ سٕنٛدِ خٲطرٕ اکھ نقص بنان کیٛازِکہِ رۄب چھُنہٕ یہِ پسنٛد کران کینٛہہ جنابِ محمد مصطفیٰ صلی اللہ علیہ وسلمو کوٚر امی بیان زِ سُہ شخص ییٚمہِ سٕنٛدِس دِلس منٛز وٕشکہٕ پھٔلِس برابر تہِ کِبر آسہِ سُہ ہیٚکہِ نہٕ جنتس منٛز أژِتھ کینٛہہ کیٛازِ جنت چھُ آمُت تِمن خٲطرٕ بناونہٕ یِم پاک آسن یِمن منٛز نہٕ کُنہِ قٕسمٕچ گنٛدگی نجاست آسہِ کمزوٗری آسہِ کینٛہہ سُہ کمزوٗری اگر ٲس تہِ کانٛہہ سُہ کَرٮ۪کھ رۄب دوٗر مگر یُس یہِ تکبُر چھُ یہِ چھُنہ رۄبس کتہِ تانۍ ٹھۄلہِ گژھنٕچ کوٗشِش کران زِ بہٕ گژھٕ رۄبس مُقابلہٕ کھڑا کیٛازِ رۄبس چھُ تھزر رۄبس چھِ کِبریٲیی رۄبن کوٚر پانہٕ بیان جنابِ محمد مصطفیٰ صلی اللہ علیہ وسلم چھُ رۄبِ کایناتس مُتعلق بیان کران زِ اللہ تعالیٰ یُس زن چھُ تِم چھِ بیان کران الکِبرِیاء ردایی یُس یہِ تھزر چھُ یُس یہِ بجر چھُ یُس یہِ بُلندی چھِ یہِ چھُ میون ردا اور اللہ تعالیٰ کرِ نہٕ پسنٛد زِ أمۍ سُنٛد ردا یی أمِس نِش نِنہٕ ییٚلہِ اِنسان یہِ دعوا کرِ زِ ہے بہٕ تہِ چھُس تھوٚد تہٕ بہٕ تہِ چھُس بوٚڑ تیٚلہِ چھِ أمۍ سٕنٛز حالت سۄے یۄس أکِس تٔمِس سُنٛد تذکِرٕ أسۍ قرآنہِ کریٖمس منٛز تہِ پران چھِ فِرعون سُنٛد چھُ کیٛازِ تٔمۍ تہِ کوٚر دعوا انا ربُکُم العالیٰ بہٕ چھُس تُہُنٛد تھوٚد خۄدا یعنی سُہ اوس کتٮ۪تھ تانۍ بجر تہِ تھزر ژھانڈنٕچ کوٗشِش کران ییٚلہِ زن سُہ اوس اکھ پلیٖد اِنسان اکھ گوٚو اِنسانس منٛز ییٚمہِ وِزِ تکبُر یِوان چھُ أمِس چھُ کتٮ۪تھ تانۍ احساس گژھان زِ بہٕ بنیوس باقین اِنسانن ہُنٛد خۄدا وۄنۍ نتیٖجتن أمِس چھِ زٕ بجہِ کمزوٗری پٲدٕ گژھان اکھ چھُ أمِس گژھان حسد باقین اِنسانن ہُنٛد یہِ چھُ یِمن سۭتۍ حسد کران یہِ چھُنہٕ برداشی کران یہِ وٕچھِ بیٚیِس زِ یہِ ہیٚکیٛاہ تھوٚد ؤتھِتھ یہِ ہیٚکیٛاہ کھڑا گٔژھِتھ یہِ ہیٚکیٛاہ پنٕنۍ زندگی بہتر بنٲوِتھ یہِ گژھِ ہا رۄبس قریٖب زیادٕ یہِ کرِ ہا پانس منٛز نیک صفات پٲدٕ نتیٖجہٕ چھُ نیران أمِس چھُ أمۍ سُنٛد حسد گژھان یہِ چھُ پنٕنِس پانس کیٛازِ امِچ تعریٖفٕے یۄس زن چھنہ تکبُرٕچ نخوت یا پِندار یا بہٕ ونہٕ اتھ کٲشُر لفظ چھُ مد یا نوبہٕ اتھ چھُ تعریٖفٕے یِہے زِ انسان چھُ پسنٛد کران خۄد بینی پننِس پانس کُن وٕچھُن زِ بہٕ چھُس أمِس چھُ خۄدا بینی گژھان مٔشِد أمِس چھُنہٕ ذہنس منٛز روزان زِ بہٕ چھُس کٔمِس تانۍ ماتحت بہٕ چھُس کٔمِس تانٮ۪تھ برونٛہہ کنہِ اکھ ذلیٖل تہِ فقیٖر تہِ چھُنہٕ أمۍ سٕنٛدِس ذہنس منٛز روزان کینٛہہ یہِ چھُ سمجھان زِ بہٕ چھُس یہِ چھُ بچس مےٚ حقارت باقٕے وٕچھان باقین وٕچھان ؤسۍ پایہِ پنُن پان سمجھان زِ بہٕ چھُس تھدِ پایہِ تہٕ یہِ چیٖز چھُ أمِس باقین اِنسانن خٲطرٕ موٗزی بناوان یِتھ پٲٹھۍ تۄہہِ پانے کوٚروٕ جنابِ محمد مصطفیٰ صلی اللہ علیہ وسلمن ہُنٛد یہِ فرمان کوٚروٕ تۄہہِ بیان زِ بہتر اِنسان چھُ سُہ ییٚمہِ سٕنٛدِ اَتھٕ نِش ییٚمہِ سٕنٛدِ زیوِ نِش ییٚمہِ سٕنٛدِ شرٕ نِش باقٕے اِنسان محفوٗظ روزان ییٚلہِ أمِس منٛز تکبُر آو باقٕے اِنسان چھِنہٕ محفوٗظ روزان کِہیٖنۍ تِمن ہٕنٛدِ حقوٗق چھِ پامال گژھان اور تِمن ہٕنٛز یۄس زن عزتِ نفس آسان چھِ تِمن باقین افرادن ہُنٛد أمِس مُتکبِر اِنسان سٕنٛدِ ذٔریعہٕ چھِ تِہُنٛد عزتِ نفس ختم سپدان وۄنۍ زن کرِ ہا پتہٕ أمِس کانٛہہ نصیحت أمِس سمجھاوِ ہا کانٛہہ چوٗنٛکہِ یہِ چھُ پننِس پانس بوٚڑ سمجھان یہِ کتہِ رٹہِ نصیحت
نتیجہ نیران یہ سمجھان یہ کت زِ مےٚ چھُ شرف اور لوگ گژھن میٲنِس شرفس منٛز کھڑا آسٕنۍ بالکل صحیح لوگ گژھن مےٚ برونٛہہ کَنۍ دستہٕ گٔنڈِتھ آسٕنۍ گُلۍ زٕ گٔنڈِتھ آسٕنۍ تِم گژھن مےٚ ادب و احترام دِنۍ تِم گژھن نہٕ مےٚ سمجھِنۍ زِ بہٕ چھُس تِمن ہیوٗ بہٕ چھُس اکھ عام اِنسان اکھ عام اِنسان بہٕ چھُس ون ایمنگ ایکولز سُہ تصوُر چھُنہٕ أمۍ سٕنٛدِس ذہنس منٛز روزان کِہیٖنۍ أمۍ سٕنٛدِس ذہنس منٛز چھُ یی یِوان زِ بہٕ چھُس یہِ چھُ سورُے میانہِ سۭتۍ أسۍ چھِ پننہِ ڈے روٹیٖن زندگی منٛز وٕچھان زِ ییٚمہِ وِزِ کُنہِ جایہِ کٲنٛسہِ سۭتۍ تُرٛش کلٲمی گژھان چھِ یا کٲنٛسہِ سۭتۍ کُنہِ جایہِ کانٛہہ تکجار گژھان چھُ اکثر چھِ اِنسان ونان ژےٚ چھے نا پاے بہٕ کُس چھُس بیٚیہِ کٔشیٖرِ منٛز وٕچھو زیادَے پَہَن یہِ چھُ بڑٕ عام اکھ جملہٕ اکھ بہٕ کُس یُس یہِ لفظ چھُ بہٕ کُس چھُس یہِ میں کتٮ۪تھ تام چھُ یہِ أمۍ سُنٛد ایٖگو کتٮ۪تھ تام چھُ أمۍ سُنٛد انا یُس أمِس زیٚوِ پٮ۪ٹھ یِوان چھُ اور یہِ چھُ یِوان أمِس بہٕ کُس چھُس ییٚلہِ أمِس کانٛہہ پتہٕ نصیحت کرِ أمۍ سُنٛد جواب تہِ چھُ آسان بڑٕ أمۍ سُنٛد سُہ جواب یُس نہٕ اِنسان توقع تھاوان چھُ أمِس نِش کِہیٖنۍ دپان چھُ ژےٚ چھُے میانہِ قبرِ سۭتۍ وسُن یُس یہِ جملہٕ چھُ ژےٚ چھُے میانہِ قبرِ سۭتۍ وسُن أتھی چھُ فِکرِ تران أمِس شخصس چھُنہٕ ژَکہِ اِصلحُک پننِس پانس کرنُک غرض کِہیٖنۍ یہِ چھُ ییٚمہِ خٲطرٕ تیار زِ یُتھ بہٕ چھُس سُے چھُ پٔرفیکٹ بہٕ روزٕ پٔرفیکٹ بہٕ روزٕ یُتھُے یُتھ بہٕ چھُس بہٕ بدلہٕ نہٕ کِہیٖنۍ بہٕ رٹہٕ نہٕ چٲنۍ نصیحت بہٕ رٹہٕ نہٕ چون وازو نصیحت امیُک نتیجہِ چھُ نیران یہِ چھُ پننِس سماجس منٛز کتٮ۪تھ تام اکہِ دادِ شکل اختیار کران یُس سون سماج چھُ اتھ چھُ چوٗنٛکہِ صحت مند روزنہٕ خٲطرٕ گژھِ نہٕ دود اتھ لگُن یِتھ پٲٹھۍ انسٲنی جسمس چھُ دود گژھِ نہٕ لگُن کینٛہہ کتٮ۪تھ تام چھُ یہِ تکبُر کتٮ۪تھ تام چھُ یہِ تھزر أمِس چھِ یہِ نیٖستی أمِس چھِ یہِ نرمی أمِس چھُ یہِ اخلاق نیٖزمی یہِ چھُ أمِس کتٮ۪تھ تام مٔشِد گژھان ییٚلہِ زن أمِس گۄڈنیُک مُقابلہٕ اوس گوٚمُت اِبلیٖسس سۭتۍ تتہِ تہِ اوس وجہ أمِس چھِ تہِ پتہ زِ اِبلیٖس سپدیو راندے درگاہ سُہ آو رۄبہٕ سٕنٛدِ بارگاہہِ منٛز کٔڑِتھ ژھٕننہٕ کیازکہِ تٔمۍ ووٚن بہٕ چھُس انا خیر منہُ بہٕ چھُس أمِس انسان سٕنٛدِ کھۄتہٕ بہتر یہِ تہِ چھس پتہ زِ امیُک انجام کیاہ چھُ سُہ سپدیو مردوٗد شروٗع کوٚر اَسہِ پروگرام اعوذ باللہ من الشیطان الرجیم تٔمِس مُتعلق کوٚر اَسہِ بیان زِ سُہ چھُ مردوٗد یہِ تہِ چھس پتہ یہِ سورُے زاننہٕ باوجوٗد چھُ تکبُر أمِس پردٕ حٲیِل بنان اتھ حقیٖقتس سمجھنس اتھ حقیٖقتس قبوٗل کرنس منٛز اور نتیجہِ چھُ نیران یہِ چھُ پننِس تتھ انہِ گٔٹہِ دُنیاہس منٛز آسان ہورٕ یور یِوان نژناونہٕ اور خیال چھُس آسان زِ بہٕ چھُس ییٚلہِ زن یہِ کِہیٖنۍ چھُ أمۍ سٕنٛز حقیٖقت چھنہٕ کِہیٖنۍ یہِ چھُ اکھ ذلیٖل اکھ شے اکھ اور اگر أمِس عزت دی سُہ دِیَس رۄب یہِ چھُنہٕ أمِس سمجھ یِوان کینٛہہ أمِس چھُ باسان ظٲہِر مےٚ چھُ شرف میانہِ وجوٗدٕ سۭتۍ ییٚلہِ زن حقیٖقت چھنہٕ میانہِ کُنہِ کامیٲبی سۭتۍ میانہِ کُنہِ عہدٕ سۭتۍ بالکل بالکل رۄتبہٕ سۭتۍ سٮ۪ٹھٕے اہم موضوع سٮ۪ٹھٕے دلچسپ موضوع تو ات پٮ۪ٹھ سپدِ مزید کتھ مگر فی الحال ہمیں رکنا ہوگا جی بالکل اور میں چاہوں گی کہ ہم سر سے یہ بھی جانیں کہ انسان جو یہ چیزیں بھول جاتا ہے ہم کیا ایسا کر سکتے ہیں اپنی ڈے ٹو ڈے لائف میں کہ ہمیں یہ چیزیں بھول نہ جائے اور ہم صحیح راستہ اور خاص کر ان چیزوں کی تربیت ہم اپنے بچوں کو کریں کیونکہ آنے والے دور میں ہمارے جو آج کے بچے ہیں وہ کل کے جوان ہوں گے اور نوجوانوں پر بڑی ذمہ داری عائد ہوتی ہے کسی بھی سماج کو بہتر بنانے کے حوالے سے اگر نوجوان سلجھے ہو تو وہ سماج کو اس قوم کو بہتر بنانے سے کوئی نہیں روک سکتا ہے ترقی کرنے سے کوئی نہیں روک سکتا لیکن اگر وہی بگڑے ہوئے ہوں تو اس کا اللہ ہی حافظ جی بالکل اس بارے میں گفتگو ضرور کریں گے لیکن ابھی ہم رکتے ہیں ایک کمرشل کے لیے ناظرین آپ کہیں مت جائیے گا دیکھتے رہیے اپنا فیوریٹ پروگرام گڈ مارننگ JNK ملک اور ملک سے باہر بے اولاد لوگوں کے گھروں میں اولاد کی خوشی کا چراغ جلانے کے بعد اب پچھلے 3 سالوں سے وادی کشمیر میں وردان IVF سینٹر نے مگر ملباغ سری نگر میں سینکڑوں گھرانوں کو اولاد کی خوشی سے جگمگایا وردان کے ڈائریکٹر ڈاکٹر وریش کی محنت تجربہ اور ان کی کوالیفائڈ ٹیم کی وجہ سے بے اولاد لوگوں کے دلوں میں اولاد کی ایک نئی امید جاگ گئی ہے وردان IVF سینٹر مگر ملباغ سری نگر میں سوموار منگلوار اور بدوار کو خصوصی رعایتی کیمپ منعقد کیے جائیں گے ہیلپ لائن نمبر 7814 792726 کیا آپ شوگر کولیسٹرول اور قبض سے پریشان ہیں؟ آپ کی یہ پریشانی دور کرنے کے لیے ویدانت ہربل لے کر آیا ہے DC99 پریمیم آیورویدک جوس اپنے اور پریوار کی صحت کی بھرپور حفاظت کے لیے خاص کر ڈائبیٹک پیشنٹس استعمال کریں ویدانت کا DC99 جوس یہ جڑ سے روگ مٹائے اور آپ کی شوگر لیول کو ہر وقت کنٹرول میں رکھے گا ویدانت DC99 جوس وادی کے ہر یونانی اسٹور پہ دستیاب ہے فٹ ویئر انکوائری کال آن 7006949946 ویلکم بیک ناظرین آپ دیکھ رہے ہیں گڈ مارننگ JNK اور ابھی پروگرام میں وقت ہوتا ہے آپ تک اخبارات کی سرخیاں پہنچانے کا
मेरे पास है उर्दू रोजनामा, जिसकी सुर्खी सुनिएगा। डीएसपी रैंक का अफसर कॉरपोरेशन के इल्जाम में पुलिस के हाथों गिरफ्तार। घर की तलाशी ली गई, खसूसी तहकीकाई टीम तश्कील, 6 रोजा रिमांड हासिल। एक और सुर्खी इसी अखबार से, वक्फ के दुकानों और रिहायशी मकानों पर ताले चढ़ाए गए। लंबे अरसे से किराया अदा न किए जाने के खिलाफ खानकाह मौला इलाके में कार्रवाई। जी नाजरीन, और करप्शन के इल्जामात में इस डीएसपी को कल गिरफ्तार कर लिया गया है और इस हवाले से कल से ही खबरें सोशल मीडिया पर बड़ी वायरल हुई। मेरे पास उर्दू अखबार है, इस अखबार के पहले सफ़े पर एक बड़ी अहम डेवलपमेंट के हवाले से खबर शाया हुई है, बल्कि ये खबर जो है आज के तमाम मकामी अखबारात के साथ साथ जो कौमी सतह के अखबारात हैं उनमें शाया हुई है। ख़वातीन रिजर्वेशन बिल की मंजूरी, पार्लिमानी सफ़र का सुनहरी लम्हा, मुल्क का मिजाज बदलेगा, ख़वातीन में एतमाद पैदा होगा। ख़वातीन एक बेमिसाल ताकत के साथ मुल्क को नई बुलंदियों पर ले जाएंगी, वज़ीर आज़म नरेंद्र मोदी। जी, अंग्रेजी रोजनामा से सुर्खी शामिल प्रोग्राम करेंगे। गंगबल यात्रा बिगिंस टुडे, डीजीपी टेक्स एरियल व्यू, रिव्यूज अरेंजमेंट। उर्दू अखबार पहले सफ़े पर रकम तराज है, सुर्खी सुनिएगा। भारत ने हमेशा अमन को तरजीह दी, मशरक़ी लद्दाख में हिंद चीन सरहद पर इसको बरकरार रखा गया है, राजनाथ सिंह। जी, एक और सुर्खी हम शामिल प्रोग्राम करेंगे उर्दू रोजनामा से। गंगबग श्रीनगर में सरहदी बाशिंदे की तहवील से 3.5 किलो हीरोइन बरामद, तफ्तीश जारी, ANTF। और उर्दू अखबार की 2 सुर्खियां सुनिएगा। ईद मिलादुन नबी सल्लल्लाहु अलैहि वसल्लम की तकरीबात के इनेकाद के लिए तैयारियां जारी, डिवीजनल कमिश्नर पहले से बेहतर अंदाज में आवाम के लिए तमाम सहूलियात मैसर होंगी। लदद अस्पताल में जाली डॉक्टर की गिरफ्तारी का मामला, सरकार ने आला सतही तहकीकाती कमेटी तश्कील देकर 3 रोज के अंदर रिपोर्ट पेश करने का हुक्म दिया। जी, आखिरी रोजनामा मेरे पास, जिससे चंद एक सुर्खियां लेंगे। अल्जाइमर्स प्रिवेलेंस इन JNK हायर देन रेस्ट ऑफ द कंट्री, एक्सपर्ट्स। World's largest cedar tree found in Badarwa Forest Division। उर्दू अखबार की सुर्खी सुनिएगा। खाली असामियां जल्द पुर होंगी, खेल पॉलिसी के तहत भर्ती अमल अनकरीब, सिन्हा। और खेल सरगर्मियों के हवाले से एक अंग्रेजी अखबार के खेल सफ़े से ली गई खबर की सुर्खी, श्रीनगर्स बिल्किस मीर अपॉइंटेड सीनियर कैनोइंग कयाकिंग जज एट एशियन गेम्स। ये थी अखबारात की सुर्खियां, और आज के प्रोग्राम में हम बात कर रहे हैं मुईद जफर साहब से, जो कोऑर्डिनेटर हैं डिपार्टमेंट ऑफ रिलीजियस स्टडीज सेंटर, यूनिवर्सिटी ऑफ कश्मीर। जी, और आपका सवाल अपनी जगह महफूज है। ब्रेक पे जाने से पहले हमने बात की थी, आप बात कर रहे थे तकब्बुर के हवाले से, और आपने ये भी कहा कि हम इंसान जो है भूल जाता है अपनी रोज़मर्रा की ज़िंदगी में कि अल्लाह ताला के सामने हमारी कोई औकात नहीं है, हमें तकब्बुर नहीं करना चाहिए। लेकिन क्या वजह है कि इंसान को ये याद नहीं रहता? इवन तो अगर हम अपने खित्ते की बात करें, 5 वक्त हमारी कानों में अज़ानें गूंजती है, हमें रिमाइंडर्स तो काफ़ी मिलते हैं हर दिन अगर हम बात करें, लेकिन फिर भी हम भूल जाते हैं। तो क्या वजह है? और इसी के साथ साथ ये भी जानना चाहेंगे कि हम अपनी ज़िंदगी को सुधारने के लिए अपनी रोज़मर्रा ज़िंदगी में क्या ऐसे बदलाव ला सकते हैं जिससे हम अल्लाह ताला के और करीब जा सकते हैं? हाँ, देखिए, ये जो आपका सवाल है ये बिल्कुल वजह है। हमारे यहाँ ये चीज़ अब ज़्यादा पनप रही है, खुसूसन बरसगीर के इस हिस्से में। आप देखिए कि नई जनरेशन बिल्कुल वो उनके यहाँ बर्दाश्त भी नहीं है और हर चीज़ पे वो आग बिगोला हो जाती है। उसकी एक बुनियादी वजह यही है कि उनके यहाँ जो तकब्बुर का मसला आ चुका है, उसकी कुछ वजूहात हैं। एक तो मैं इंडिविजुअल सतह पे अगर बात करें तो आप अक्सर ये देखेंगे कि आज के दौर में जो हमारा शिफ्ट हुआ, हमारा शिफ्ट जो हमारी तवज्जो है वो अब अखलाकी अक़दार बनाने के बजाय हमारा शिफ्ट जो है वो डायरेक्टली हो रहा है माल बनाने के, मादा की तरफ, कि मटीरियलिस्टिक लाइफ जो बन रही है। तो मटीरियलिस्टिक लाइफ में आप देखेंगे कि तरजीह जो है वो माल को है, अखलाक वगैरह कहीं पुष्ट हमने डाल दिए हैं। मैं ये कहूँगा कि उनकी अब कोई अहमियत भी नहीं है, बल्कि ये अगर कहा जाए कि उसको एक दकियानुसी चीज़ समझा जाता है हमारे समाज में तो गलत नहीं होगा। ये इंडिविजुअल सतह पे आप देखेंगे, लेकिन इसका भी सबब है। ये खामखा नहीं है, ये जो हमारा पैराडाइम शिफ्ट हो गया ये खामखा नहीं है, इसके पीछे कुछ मुहर्रिकात है। उसमें मैं 2 चीज़ें यहाँ पर आपके सामने गोशगुजार करना चाहूँगा। एक बुनियादी चीज़ जो है वो हमारा तालीमी निज़ाम है।
تعلیمی نظام میں آپ دیکھیں گے کہ جب یورپ میں نشاط ثانیہ ہوئی، رینیساں ہوا، تو اس کے بعد وہاں پر شفٹ جو ہوا سوسائٹی میں کہ آپ اسپریچولزم، مذہب اور روحانیت اور دوسری اخلاقی اقدار ہیں جو ہیں ان کو آپ نے چھوڑ دیا، بلکہ آپ نے دیکھا کہ یورپ میں یہ کہا گیا کہ یہ جو پستی تھی یورپ کی، ڈارک ایجز میں جو یورپ چلا گیا تھا، اس کی بنیادی وجہ تو مذہب ہی تھا. تو چرچ کو سائڈ لائن کر دیا گیا، اور آپ دیکھ رہے ہیں کہ سائنٹسزم آ گیا، سائنسدان آ گئے، وہ سامنے آ گئے، اور ضرورت بھی تھی ان کی، لیکن وہ اس طرح سے سامنے آ گئے کہ ایک حقیقت کو قبول کرتے کرتے انہوں نے دوسری حقیقت کو بالکل ان کا انکار کر دیا. صحیح بات ہے. کیونکہ انسانی جسم جو ہے وہ مادہ بھی ہے اور وہ روح بھی ہے، اسی طرح انسانی سماج مادہ بھی ہے اور روح بھی ہے. جب آپ نے مادہ کو قبول کیا اور آپ نے روح کو چھوڑ دیا تو نتیجتاً زندگی خشک ہو گئی، اور ہر چیز جو ہے ہمارے ذہن میں وہی چیز آ گئی جو آپ کی حس میں آ سکتی ہے، جو آپ دیکھ سکتے ہیں، جس کو آپ چھو سکتے ہیں، جس کو آپ سونگ سکتے ہیں، جس کو آپ ٹچ کر سکتے ہیں. تو محسوسات کی دنیا میں آپ آ گئے، اور جو دوسری زندگی تھی ہماری میٹا فزیکل ورلڈ جس کو آپ کہیں گے، جو مابعد طبیعت ہے، تو اس کو آپ نے بالکل چھوڑ دیا، اور آپ نے یہ کہا کہ یہ شاید کوئی حقیقت ہے ہی نہیں. تو جو شفٹ ہو گیا، یہ شفٹ پورا ہمارا فزکس میں ہو گیا، میٹا فزکس ہم نے چھوڑ دیا. تو اس کا نتیجہ کیا نکلا کہ جب یہ مغربیت اس خطے میں آ گئی تو ہمارے یہاں بھی ایک تبدیلی آ گئی، ہمارا نظام تعلیم بدل گیا. ہماری نظام تعلیم میں اگر آپ کو یاد ہوگا جو آپ کے بزرگ تھے گھر میں، تو انہوں نے جب اپنی تعلیم شروع کی تو گلستان، بوستان وغیرہ اخلاقیات سے شروع ہوتی تھی. تو جو امام صاحب، مولوی صاحب جو پڑھاتے تھے تو وہ بنیادی طور پر اخلاق پہ ہی فوکس کرتے تھے. آج کی دنیا میں تو یہ چیزیں کہیں ہے بھی نہیں، اور نتیجہ یہ نکلا کہ ہمارا فوکس مال پہ ہے، ہمارا فوکس مادے پر ہے، ہمارا فوکس میٹیریل پر ہے، جس کا یہ نتیجہ نکلا کہ جو بچہ اس تعلیم سے پنپ کر آ رہا ہے، جو وہاں سے گرو ہو رہا ہے، وہ بچہ آگے جا کر صرف مال کی ہوس میں ہے، وہ صرف مادے کی ہوس میں ہے. اس کے یہاں اخلاق کا کوئی تصور ہی نہیں ہے. اس بیچارے کو آپ کہیں گے کہ آپ اپنے اخلاقیات درست کریں تو وہ تو سمجھ ہی نہیں پاتا، کیونکہ نظام تعلیم ایسا ہے کہ آپ نے اس کو 20-25 سال اس نظام تعلیم میں پروان چڑھایا جو نظام تعلیم اس چیز کا انکار کرتا ہے. جدید تعلیم میں اس چیز کا انکار کیا جاتا ہے. اگر آپ دیکھیں گے بھی کہ وہاں مورل سائنسز کے نام پر کوئی چیز پڑھائی جاتی ہے تو وہ ایک ضمنی چیز ہوتی ہے، اور اکثر میں نے دیکھا ہے کچھ اداروں میں تو اگر آپ اس کو پاس کریں یا نہ کریں تو کوئی بات نہیں، یعنی اس پہ کوئی فوکس نہیں ہے. وہ سماجی دباؤ ہے، والدین شاید اس کو چاہتے ہیں تو اسی لیے اس کو رکھا گیا ہے. حقیقی معنی میں اس کی کوئی اہمیت نہیں ہے، وہ سیریسنس نہیں ہے. تو اس کا نتیجہ یہ نکلا کہ ہماری نئی پود جو ہے اس کے یہاں یہ کوئی دنیا ہے ہی نہیں. میٹا فزکس اس کے یہاں مثلا اس کو یہ کہا جائے گا کہ آپ کا پہلا سابقہ جو ہوا ہے وہ ابلیس سے ہوا، اور ابلیس مغرور تھا، متکبر تھا، تکبر والا تھا. وہ کہے گا کہ وہ کون ہے؟ ہم کہیں گے کہ قرآن میں ہے، شاید اس کا دل یہ قبول کرنے کے لیے تیار نہیں ہوگا، کیونکہ نظام تعلیم نے ایک ایسا ڈھانچہ بنایا ہے جس میں آپ کی یہ تعلیمات فٹ نہیں بیٹھتی. تو اسی لیے اگر آپ چاہتے ہیں کہ نئی نسل میں پھر وہ اخلاقی پہلو پھر وہ جاری ہو جائے، پھر قائم ہو جائے، تو ضروری ہے کہ آپ نظام تعلیم پر از سر نو سوچیں. ایک تو یہ پہلو ہے. دوسرا پہلو جو ہے وہ ہم تعلیم میں زیادہ پھنس گئے. تعلیم کا معاملہ جو ہے بہت اچھا ہے، ہم نے بھی تعلیم حاصل کیا، آپ نے بھی تعلیم حاصل کی، الحمدللہ یہ اسی کی برکت ہے کہ ہم یہاں پر بیٹھے ہوئے ہیں. لیکن ایک دوسرا پہلو ہے کہ ہم تعلیم میں زیادہ پھنس گئے اور تربیت نکل گئی. جو ٹریننگ تھی، تربیت. اگر آپ دیکھیں گے کشمیر میں جب محسن کشمیر میر سید علی حمدانی رحمہ اللہ آ گئے تو انہوں نے تربیت کا اہتمام کیا. ان کے فرزند آئے میر محمد حمدانی رحمہ اللہ، انہوں نے تربیت کا اہتمام کیا. سادات کشمیر میں آئے، انہوں نے تربیت کا اہتمام کیا. آپ شہر خاص میں جائیے، جگہ جگہ آپ کو سید صاحب کے مزارات ملیں گے. سعد صاحب، ہم کشمیری میں تو اس کو سعد صاحب کہتے ہیں. وہ آپ کو ہر انسانی آبادی جہاں جہاں ہے جہلم کے کناروں پر، وہاں آپ ان کے مزارات دیکھیں گے. وجہ کیا ہے؟ وجہ یہ ہے کہ یہ سادات وہاں بیٹھتے تھے، لوگ ان کے پاس آتے تھے تو یہ ان کی تربیت کیا کرتے تھے. قرآن پڑھنا پڑھانا یہ بھی ہوتا تھا، دوسری چیزیں بھی ہوتی تھی، لیکن تربیت ایک اہم چیز ہے. مسلم روایات میں یہ چیز اول دن سے رہی ہے کہ جب بچہ تعلیم حاصل کرنے کے لیے آتا ہے تو پہلے دن اس کو تربیت پہ فوکس کیا جاتا ہے کہ پہلے اس کا وہ غرور توڑے،
क्योंकि हर एक के यहाँ अंदर कुछ ना कुछ होता है, अना होती है। बिल्कुल सही। कश्मीरी में एक बहुत अच्छा लफ्ज इसके लिए इस्तेमाल होता है, एक बहुत अच्छी तरकीब है इसके लिए, जिसको हम कश्मीरी में कहते हैं मद वालू। बिल्कुल, ये बहुत ही खूबसूरत है। मद तो बड़ाई को कहते हैं, जब उसकी बड़ाई को कम करेंगे तो मद वालू युजन आसान यह गोड़ सान मदरसन तो दरसगाह मज सपदान कत तान चोल जालियों मज अथो मज चोल और नतीजे द्राव तलीम पे फोकस कर। मुईद साहब कत कलामी बापत बह माजरत खा, चूंकि तुह कोरो सठी खूबसूरत अंदाज ये बयान जि फुकदान कत क्या कमी, मगर एट लीस्ट अगर न मुकम्मल तौर पन्निस तलीमी निज़ामस पे होल्ड या तथ मज ज्यादा रोल बनान कि मगर पन्न गरन पे एट लीस्ट कुन हदस तम वन तह होल्ड। तम जन मल माज तिमन पे सठी बड़ जिम्मेदारी आयत सपदान जि अगर वन तलीमी इदारस मज तुथ माहौल जि तती अखलाकियातस कुन ज्यादा तवज्जो मरकूज कर या बचस यह वन कि सही क्या गो तो गलत क्या गो, गरन मज कित करो बचन। बिल्कुल वुच पेरेंटिंग अजकिस दुनियास मज अजकिस दौरस मज पेरेंटिंग यह जन मलिस माजन जिम्मेदारी यह मुश्किल चीज। बहुत पान पेरेंट नतीज नीरान वुचान पन्न गरन हूँ माहौल वुचान बच्चे अमिस तरबियत करें घरस मज या घर नबर यह मुश्किल क्या चैलेंजेस तिम तिम मामलात घरस मज ये हेकान बच्चस कुछ वक्त सही तरबियत आवरियार पान मेटीरियलिस्टिक लाइफ गुजारान तीस फुर्सत तक बच्चे गसान दुडाई वुहर तमिस करान कुछ स्कूलस मज दाखिल दपान यह गई यमन जन यह जिम्मेदारी अमिस पन मे त्राव यल बह कर तमुक नतीजे द्राव जि बच्चे गो ज्यादा खराब। अलबत्ता वक्त सान गरन मज वनकस अगर वुचान स्कूली निज़ाम तलीम थो सुबह वक्त मकल बचन की मगर शामुक वक्त मगरिब पत वक्त आसान यह यल अत मज अगर बच्चस यह तरबियत कर अगर अत मज बच्चस यह क्या गसान स्कूल शाम बेहान बच्चस गरस कर तमुक नतीज नीरान यह 24 घंटे अक्सी तलीम रोजान ब्या पहलू गब गसान तरबियत कर मामल तथ मज चीज अहम गोडनुक चीज मलिस माज जिम्मेदारी गोड़ गो पन पान बस मॉडल पेश कर मोल मोज पान बस मॉडल पन्निस बच्चस ब्रोह रूद कहें क्या अमिस उसलू बन पन्निस बच्चस खतर अमिस रोल मॉडल पन्निस बच्चे खतर बन ये पान ये अम सं जबान बाजारी ये अम सुंद वथ ब्याह सह बिल्कुल खसीस ये अम सुंद मामलात बाकियन लुकन सत खसीस अम सुंद बच्चे अमिस वुचान सह अमिस नकल करान क्या इब्तदाई तलीम अमिस यह मोल मोज वुचुन नतीज क्या नीरान तमुक अमिस बच्चस पत वन तनी जे अमिस कूत गोबरा अपुज मा वन कह लर्निंग बाय डूइंग यह वुचान मोन मोल मोज क्या करान यह अमिस ऑब्जर्व करान तो नतीजतन यह बच्चे युथुई बनान। आ अत क्या हेकि शामस कर यह लक्ष लक्ष किताब अखलाकी तलीमस पे तिम हेन बोजन लक्ष लक्ष दलील पाछा मज यह तरीक ब्रोह कल नान बड़ पाछा दलील बोजन प्रानो बनाम और तथ मज अखलाकी दरसी यह गुलिस्तान बोस्तान अत मज अखलाकी दरसी अत मज कह बोड़ रॉकेट साइंस बयान कर बल्कि बुनियादी अखलाकी तलीमात बोजान मौलाना रूम पर्न गरन मज बुनियादी अखलाकी तलीम बड़ बड़ उलमा गुजरेमत मे अगर तुम युस जन तारीख कश्मीर ख्वाहिमी सबन अगर तुम तथ नजर त्रो तथ मज फतेह कदुक तज़किरा आमुत बोड़ आलिम बेहान और सह तत मौलाना रूम सज मसनवी दरसन पर्नावान और पर्नावान बड़न बड़न बुजुर्गन शुर तथ मज कह तथ मज क्या तथ मज अखलाकी तालीमात तथ मज दानई हज कत यह चीज रो सान घर। अच्छा ब्या बदकस्मती अजक दौर बदकस्मती यम जन सान नानी या बुढ़ब तम रई ना वनकस न्यूक्लियर फैमिलियन हूँ रुझान न्यूक्लियर फैमिलियन तथ मज मजबूरी बुनियादस तक मजबूरी दौर मगर यम नानी बुढ़ब अगर अनपढ़ तक मगर यम दलील पे बोजनावान पन्न जुरन तम दलीलन मज अखलाकियात जिंदगी मज सुधार कित पे जिंदगी कित पे गुजारन अपुज वन क्या नतीज नीरान अगर इंसान पोज वन तमिक कत्या फायदे खैर मोबाइल आव ना अथर तो एक दूसरे के पास जाते नहीं है, सिर्फ फोन पे ही हाय हेलो तो हमने अपने फ़राइज़ अंजाम दे दिए। उस पर भी ज़रूर जानना चाहेंगे सर से इसके बाद, लेकिन अभी वक्त होता है प्रोग्राम में शामिल करने का एक इम्पॉर्टेंट सेगमेंट। हम तालीम की बात कर रहे थे, तालीम के हवाले से ही ये सेगमेंट है जो डॉक्टर तारिक मरगूब साहब आप तक लेके आते हैं। आप देखिए सेगमेंट गुड मॉर्निंग एजुकेशन, और उस वक्फे के उस पार हम फिर हाजिर होंगे।
गुड मॉर्निंग, अस्सलाम वालेकुम, आदाब। बात करेंगे नॉन वर्बल बिहेवियर की। नॉन वर्बल बिहेवियर मींस हमारी जो बॉडी जेस्चर्स है। लोग हम अक्सर इंटरेस्ट होते हैं दूसरों के जेस्चर्स में, वो हमें क्या कम्युनिकेट कर रहे हैं, बिकॉज हम जो कम्युनिकेट एक दूसरे को कर रहे हैं वो बॉडी जेस्चर से, लैंग्वेज से ज्यादा करते हैं। और ये पार्ट हम दूर से पता करते हैं कि ये बंदा कैसा अकड़ू है या कैसा है, इसका एटीट्यूड कैसा है, ये बता सकते हैं हम उसकी बॉडी लैंग्वेज देख के। और ये कम्युनिकेशन में बहुत ज्यादा मैटर करती है। कम्युनिकेशन में लैंग्वेज के ज्यादा बॉडी मैटर। आप देख लीजिएगा 93% जो हमारा जो हम कम्युनिकेट करते हैं दूसरों को, दैट इज थ्रू नॉन वर्बल कम्युनिकेशन। नॉन वर्बल उसमें सबसे ज्यादा आते हैं 60% उसमें है बॉडी लैंग्वेज। आप देख लीजिएगा, आप ये देखिए बॉडी लैंग्वेज 30%, उसको कहते हैं बॉडी सुपर, क्योंकि 93% हमारी कम्युनिकेशन नॉन वर्बल होती है, उसमें 60% हमारी बॉडी लैंग्वेज, फिर वो टोन वोन बाद में चीजें को। लेकिन हम आज इस टॉपिक पे बात कर रहे हैं, इट इज नॉट कि हमें देखना है क्या हमारी ये जो बॉडी लैंग्वेज है ये दूसरे, तो व्हाट एवरीबॉडी इज सेइंग। आप देख लीजिएगा ओबामा जी जा रहे हैं, आपको दूर से पता चलेगा, ये एक उनसे गेट कीपर से हैंडशेक करते हैं, लेकिन प्राइम मिनिस्टर साहब नहीं जाते, आपको पता चलता है वो कैसे हम्बल है और ये कैसे है। दूर से आपको पता चलेगा ये आर्ग्यूमेंट हो रहा है, ये इसमें ये देखिए ये खुश है, ये सारी चीजें कुछ अचीव किया हुआ है, ये बॉडी से आपको पता चल रहा है हारा है। और जिस वक्त हम थोड़े कॉन्फिडेंस लेवल नीचे होगा या स्ट्रेस में होंगे तो हमारी बॉडी इस तरीके से होती है। आप देखिएगा हाई पावर और लो पावर कैसे, अब जेस्चर्स देखिएगा बॉडी से। आवर नॉन वर्बल्स गवर्न हाउ अदर पीपल थिंक एंड फील अबाउट अस। लेकिन हम आज जो बात करेंगे, डू आवर नॉन वर्बल्स गवर्न हाउ वी थिंक एंड फील अबाउट अवर, हमारी बॉडी, आवर माइंड चेंज आवर बॉडी, ये तो हमने सुना है, लेकिन हमें देखना है हमारी बॉडीज हमारे माइंड को क्या चेंज कर सकती हैं। और आपने लोअर पोज आप देखिए, इसमें क्या होता है, और हाई पोज जब होता है तो उसको टेस्टोस्टेरोन जो रिलीज हो जाता है, हमें कॉन्फिडेंस ऊपर आ जाता है और आप रिस्क टेकिंग और एबिलिटी आपकी बढ़ जाती है जब आपके टेस्टोस्टेरोन ऊपर हो जाते हैं। देखिए इंटरव्यू में एक ये रिसर्च किया गया, उनको बताया गया बहुत इजी है ये चीज, तो उनका देखा गया वो टेस्टोस्टेरोन लेवल ऊपर हो गई और कॉर्टिजोल जो स्ट्रेस हार्मोन है वो नीचे आ गए। फिर उनको बताया गया ओहो नहीं बहुत मुश्किल है यहाँ इंटरव्यू, बहुत जबरदस्त है, तो उल्टा हो गया, जो टेस्टोस्टेरोन है वो नीचे लेवल आ गए, कॉर्टिजोल, और उनकी बॉडी लैंग्वेज उन्होंने देखा वो बिल्कुल सुकड़े हुए वैसे थे। ये चीजें जब ये कहा गया, कैन पावर पोजिंग फॉर फ्यू मिनट्स रियली चेंज योर लाइफ इन मीनिंगफुल वे, क्या हम कर सकते हैं अगर हम बॉडी को चेंज करें? यस, आवर बॉडी चेंज आवर माइंड एंड आवर माइंड चेंज आवर बिहेवियर एंड आवर बिहेवियर चेंज आवर आउटकम। हमने देखा है कि हमने तो माना है कि हमारा माइंड हमारी बॉडी को चेंज कर सकता है, लेकिन अब मैं आपको बताता हूं हमारी बॉडी भी। जब आप देखते हैं जब टीचर पढ़ा रहा होता है वो बच्चा यस मैम यस सर या फिर यूं कीजिएगा, उसको पता ही नहीं है, ये सहारा रखा उसने, बॉडी से पता चल जाएगा कि ये बंदा जो आपके क्या ये सुन रहा है, क्या ये अटेंटिवली आपको सुन रहा है या ऐसे डिफेंसिव। ये प्रोसेस इवन टीचर्स को पता होना चाहिए कि मैं जो बोल रही हूं क्या ये थ्रू हो रहा है या अगले बंदे ने वो डिफेंसिव पोस्चर में। लेकिन अगर आपको दिखाना है कि बच्चे में भी कॉन्फिडेंस बढ़ाना है तो उनको बोलिए कि थोड़ा सा स्ट्रेच करके बैठिए, थोड़ा ओपन करके बैठिए। जब आप ओपन करके बैठेंगे, मैंने वही कहा टेस्टोस्टेरोन जो कॉर्टिसोल देखा गया है सिर्फ 2 मिनट डेली। इवन मैंने ये देखा है, मैंने आपको बताया कि हॉकी वुमेन्स में जहां माइंड ट्रेनर में हूं, मैंने देखा उनको कहा वॉशरूम में बेटा खेलने से पहले जस्ट नेशनल टीम को, आप देखिएगा उनमें वो चार्ज आ जाता है, दे बिकम मोर कॉन्फिडेंट, क्योंकि वही टेस्टोस्टेरोन। ये कराया जा सकता है, बच्चों में कॉन्फिडेंस दिया जा सकता है बॉडी जेस्चर सिखा के। अब ये देखिए, या आई कांटेक्ट बेटा जब जाओगे कहीं पे, ये कराया जा सकता है। ये कहां किया जा सकता है? वर्कशॉप में, स्कूल्स में, ट्रेनिंग्स में, टीचर ट्रेनिंग और बच्चों की ट्रेनिंग में ये कराया जा सकता है थ्रू ISPD, इंटेलेक्चुअल सोशल एंड पर्सनल डेवलपमेंट प्रोग्राम्स। आज आप मुझे दे दीजिए तो आप देखते रहिए गुड मॉर्निंग JNK। बहुत बहुत शुक्रिया तारिक मरकूब साहब आपका। नाजरीन, आज हमारे साथ तशरीफ़ फरमा है मुईदुज़ ज़फ़र साहब, जो कोऑर्डिनेटर है डिपार्टमेंट ऑफ रिलीजियस स्टडीज़ सेंट्रल यूनिवर्सिटी ऑफ कश्मीर। इनको सर कह के इसलिए खिताब कर रही हूँ क्योंकि मैं खुद भी सेंट्रल यूनिवर्सिटी की स्टूडेंट हूँ और ये हमारे उस्ताद है, और हमारा बहुत मैं खुशनसीब समझूंगी कि अपने उस्ताद के सामने यहाँ पर बात कर पा रही हूँ। सर, आपसे हम इससे पहले बात कर रहे थे कि किस तरह से हमारी जो घरों में है तरबियत का सिलसिला कम होता जा रहा है, और अजहर ने बहुत अच्छा पॉइंट उठाया कि हमारे जो फैमिलीज़ है न्यूक्लियर फैमिलीज़ होती जा रही है। हम पहले अपने दादा जो है दादी नानी उनके साथ बातचीत करते थे और उनसे हमें जो है तरबियत हासिल होती थी। आज वो सिलसिला कम होता जा रहा है, लेकिन फिर भी कितना ज़रूरी है अपने रिश्तेदारों और अपने जो ख़ास रिश्तों हैं उनके साथ मिलना जुलना, और कितना ज़रूरी है कि वो हमारी ज़िंदगी और हमारे आने वाली नस्ल की ज़िंदगी में उनका जो है जो इन्फ्लुएंस है वो बरकरार रहे। हाँ, बिल्कुल सही फरमोते। अख बुड़ बार चीज जिस मज वुचान सानी फैमिलीज बनी न्यूक्लियर फैमिलीज,
تَتھ منٛز چھُنہٕ اَسہِ تیوٗتاہ رول روزان بٔڑِ بب سُنٛد یا نانہِ ہُنٛد کینٛہہ مگر اَکھ چیٖز چھُ وۄنۍ یِمن گرن منٛز وٕچھان چھِ أسۍ زِ بٔڑِ بب نانۍ وغیرہ چھُ یِتھ پٲٹھۍ سٲنِس گرس منٛز تہِ چھُ روزان چھِ اگر تِم سکوٗلس منٛز آسہِ نہٕ تِم تعلیٖم تربیت گوٚمُت کینٛہہ مگر تَمہِ باوجوٗد چھُ تِمن زندگی ہٕنٛدِس سکوٗلس منٛز واریاہ تجرُبہٕ آسان حٲصِل سپدیومُت سُہ چھُ بوٚڑ چیٖز أسۍ چھِ وٕچھان زِ پرانٮ۪ن منٛز اوس اکثر آسان زِ یِم ناخاندٕ نانۍ بٔڑِ بب مول موج اوس آسان تِمو اوس زندگی تھپیرٕ آسان ییٖتۍ برداشت کٔرمٕتۍ اور تِمن اوس تجرُبہٕ اور سُہ تجرُبہٕ اوس تِم کران پتہٕ پننِس نٔوِس نسلس منٛز ٲسۍ تِم سُہ کران ٹرانسفر تہِ اگر یہِ چیٖز بیٚیہِ واپس رِوایو گژھِ بیٚیہِ گژھِ جٲری تمہِ سۭتۍ مِلہِ اَسہِ فٲیدٕ مگر اکھ چھُ تتھ منٛز ٹھوٚر اَسہِ بوٚڑ بار سُہ گوٚو اَسہِ پھُٹ کوٚمنِکیشن سُہ پھُٹ سٲنِس گرس منٛز تہِ سُہ پھُٹ تُہنٛدِس گرس منٛز تہِ پوٗرٕ ہر کُنہِ جایہِ کوٚمنِکیشن چھُنہٕ اَسہِ کِہینۍ اور کوٚمنِکیشنس منٛز گوٚو اَسہِ بیاکھ پہلوٗ یہِ تہِ زِ یۄس زبان أسۍ گرن منٛز بولان چھِ سۄ چھنہٕ تیٖژ صاف تہِ وۄنۍ کِہینۍ ییٚلہِ أسۍ کوٚمنِکیٹ کران چھِ أسۍ چھِ لفظ واریاہ استعمال کران مگر أسۍ چھِنہٕ ہٮ۪کان کتھ سمجھٲوِتھ اہم چیٖز چھُ کوٚمنِکیشنُک آسان فہم تُہۍ وٕچھِو ہش چھِنہٕ نۄشہِ ہٮ۪کان سمجھٲوِتھ نۄش چھنہٕ ہش ہٮ۪کان سمجھٲوِتھ مول چھُنہٕ نیٚچوِس ہٮ۪کان سمجھٲوِتھ نیٚچوٗ چھُنہٕ مٲلِس ہٮ۪کان کوٚمنِکیشن چھُنہٕ پراپرلی گژھان کِہینۍ تمیُک نٔتیٖجہٕ درٛاو یہِ زِ یُس یہِ نٔو جنریشن چھِ یہِ چھِ اَسہِ انگریز بولان واجیٚنۍ یہِ چھِ اَسہِ اردوٗ بولان واجیٚنۍ نان بٔڑِ بب چھُ آسان کٲشُر بولان وول تہِ سُہ مزاق چھُ بنان تہِ یُس یہِ کوٚمنِکیشن پھُٹُن چھُ یہِ چھُ کُنہِ تہِ سماجس منٛز سماجس چھلہٕ تہِ پھل کرنُک اکھ وٲحد طٔریٖقہٕ چھُ کوٚمنِکیشن پھٕٹرٲوِتھ کوٚمنِکیشن ییٚمہِ وِزِ پھُٹ یہِ پھُٹ اَسہِ موبایلہٕ سۭتۍ أسۍ چھِ سٲری آسان آوٕرۍ پننٮ۪ن دُنیاہن منٛز موبایلس منٛز چھِ أسۍ آوٕرۍ آسان موبایل نٮ۪بر تہِ چھُ اکھ دُنیا تتھ کُن چھُنہٕ اَسہِ تصوُر پنُن گژھان کِہینۍ تہٕ نٔتیٖجہٕ چھُ نیران سۄ کوٚمنِکیشن چھنہٕ بچن منٛز تہِ یِمن بُزرگن منٛز گژھان کینٛہہ اگر یہِ کھڑا گژھِ زندگی ہُنٛد اکھ بوٚڑ تجرُبہٕ گژھِ مُنتقل 70 ؤری 60 ؤری گژھن مُنتقل اکہِ جنریشنہٕ پٮ۪ٹھٕ بیٚیِس جنریشنس منٛز ییٚمیُک نٔتیٖجہٕ نیرِ زِ سٲنۍ نٔو نسل یۄس آسہِ تٔمِس گژھِ 10 ؤرِس 15 ؤرِس 20 ؤرِس گژھن 50 ؤرین ہُنٛد تجرُبہٕ حٲصِل اور تٔمِس گژھن تِم اقدار کھڑا یِم تٔمِس نانہِ بٔڑِ ببس منٛز ٲسۍ یا مٲلِس ماجہِ منٛز ٲسۍ تِم اقدار مِلن تٔمِس بغیر کُنہِ ٹیوٗشن نہ چھُ کُنہِ تٔمِس سینٹرس منٛز گژھنٕچ ضروٗرت نہ چھُ تٔمِس کٲنٛسہِ برونٛہہ کَنٮ۪تھ سُہ ہیٚچھِ گِنٛدان گرس منٛز مگر یہِ چھُ رِوایو کرُن امہِ خٲطرٕ چھِ تگہٕ دو کرٕنۍ امہِ خٲطرٕ چھِ کوٗشِش کرٕنۍ اَسہِ گوٚو بیاکھ طبقہٕ تہِ سماجس منٛز کھڑا چوٗنٛکہِ أسۍ چھِ سٲری مُتوسط گرو پٮ۪ٹھٕے یِوان مگر اکھ طبقہٕ گوٚو اَسہِ منٛز سُہ تہِ کھڑا یِمو کوٗشِش کٔر زِ أسۍ ژٹو پنُن پان پننیو رِوایتو نِش أسۍ ژٹو پنُن پان پننیو موٗلو نِش یُس کٲشِر رِوایات چھِ اَسہِ پنُن کٲشُر موٗل چھِ اَسہِ پنٕنۍ تُہۍ وٕچھِو سٲنۍ کٲشِر موٗل کۭتیاہ مضبوٗط چھِ سٲنۍ کٲشِر رِوایات کۭژاہ مضبوٗط چھِ ییٚتہِ یُس زن اَسہِ سِلسِل روٗد اَسہِ سُہ شیخ نوٗر الدیٖن ؤلی رحمہ اللہ ٲسۍتن یا سُہ اَسہِ سعید حُسین خباز صٲب ٲسِن یا سُہ شاہِ ہمدان صٲب ٲسِن میٖر محمد ہمدانی صٲب ٲسِن یِہٕنٛز یِم رِوایات چھِ کٔشیٖرِ منٛز یِم چھِ بڑٕ مضبوٗط اور اتھ سٲرسٕے منٛز چھُ اخلٲقی تعلیٖم کلامِ شیخس منٛز کیاہ چھُ یہِ چھُ اخلٲقی تعلیٖم یہِ چھُ تجرُبہٕ ییٚمِس نانۍ بٔڑِ بب کلامِ شیخ پننِس أمِس زُرِس بوزناوِ ہا یہِ گژھِ ہا آرام سان ترسیٖل امِچ امہِ اخلاقیاتٕچ مگر کوٚمنِکیشن چھُ پھٕٹِتھ یہِ کوٚمنِکیشن چھُ بحال کرُن اردوٗوس منٛز تہِ چھِ اَسہِ الحمدُاللہ کینٛہہ جان کامہِ زن گٔمژٕ چھِ مگر کٲشرِس منٛز چھُ اَسہِ رۄبن دیُتمُت واریاہ بوٚڑ اکھ سمندر سوٚدُر چھُ اَسہِ برونٛہہ کَنٮ۪تھ تہٕ یہِ چھُ اَسہِ مُنتقل کرنٕچ ضروٗرت اگر یہِ گرن منٛز سپُد سانٮ۪ن تہٕ مےٚ چھُ باسان کتٮ۪تھ تانۍ ہٮ۪کو أسۍ سۄ کٔمی پوٗرٕ کٔرِتھ یۄس اَسہِ جدیٖد تعلیٖمس منٛز کٔمی باسنہٕ چھِ یِوان لبنہٕ چھِ یِوان تہٕ امِچ کوٗشِش چھِ کرٕنۍ دوٚیِم چیٖز چھُ یہِ تہِ سمجُن زِ یُس سانٮ۪ن گرن منٛز یا سٲنِس نٔوِس جنریشنس باسیو زِ ظٲہریا چھِ زندگی ہٕنٛز کامیٲبی یۄس زن چھِ ظٲہریا چھِ یہِ پونٛسہٕ زندگی ہٕنٛز کامیٲبی چھِ ظٲہریا کانٛہہ سٹیٹس بہٕ چھُس کُنہِ منصبس پٮ۪ٹھ فٲیض آمُت کرنہٕ یہِ چھِ غلط فہمی یہِ چھُ أمِس روزگار کانٛہہ چھُ موٚزوٗرۍ کٔرِتھ پنُن روزگار کماوان کانٛہہ چھُ محنت و مشقت کٔرِتھ پنُن روزگار کماوان کانٛہہ چھُ کُرسی پٮ۪ٹھ بِہِتھ افسر سٕنٛدۍ رٔنٛگۍ پنُن روزگار کماوان تہِ أمِس چھُ پتہٕ سُہ ذہنس کٲم گژھان زِ بہٕ چھُس تہٕ مےٚ توٚگ تہِ مےٚ چھُ یہِ حٲصِل نٔتیٖجہٕ کیٛاہ چھُ نیران تمیُک یہِ چھُ پانہٕ پننٮ۪ن اقدارن لتہٕ موٚڑ کران بقولہِ اکھ کٲشُر سُہ چھُ نہ کٲشُر اکھ شٲعر اکھ بڑٕ تٔمۍ اصٕل پٲٹھۍ ووٚنمُت لمان ریڈس پران گُلریز کٲشُر بِلکُل بِلکُل شاندار تہِ ووٚنمُت یعنی اکھ سیوٚد سُہ انسان یُس زن کٲشُر انسان چھُ یہِ چھُ کتٮ۪تھ تانۍ کرالؤری صٲبٕنۍ گُلریز آسان پران لمان ریڈس پران گُلریز کٲشُر بنان افسر تہِ وایان میز کٲشُر یعنی بنیو افسر أمِس چھُ یہِ کٲم گژھان اچھا یہِ افسر بنُن تہٕ دٮ۪ماغ خراب گژھُن یہِ چھُ سٮ۪ٹھاہ یہِ چھُ پننِس پانس منٛز اکھ بڑٕ اہم موضوٗع واریاہ افسر وۄنۍ گژھن أسۍ امہِ حوالہٕ کتھ کرنس پٮ۪ٹھ ناراض تہِ أسۍ چھِ تۄہہِ گۄڈے معذرت منٛگان
مگر أسۍ جنرلائز کران تو أسۍ کوشش کران کتھ ییٚلہِ أسۍ کرو یہِ گژھِ کتھ تمام لُکن تامتھ واتٕنۍ تاکہِ سون سماج سون قوم بنہِ بہتر. کینٛہہ دۄہ برونٛہٕے ووٚن مےٚ أکۍ دوستن دوٚپُن فلٲنۍ نفر تہٕ تٔمِس نفرٕ سُنٛد بچہِ تٔمِس حظ چھُ باسان سُہ عہدٕ سُہ کُرسی چھِ زن میٛٲنی یُس زن تٔمِس مٲلۍ سٕنٛز چھِ. حالانکہِ اتھ برعکس حظ گوٚژھ تٔمِس یہِ آسُن پننہِ جایہِ احساس زِ بہٕ چھُس تٔمِس مٲلۍ سُنٛد نیٚچوٗ ییٚمِس یہِ عہدٕ چھُ. اسلیے گوٚژھ میون کلام تیُتھ آسُن میون رویہِ تیُتھ آسُن میون طریٖقہٕ تیُتھ آسُن. مگر تہِ چھُنہٕ کہِ تِم تتھ اپوزِٹ چھُ. بچہِ سمجھان زِ مےٚ چھِ مٲلِس عہدٕ یہ میونٕے عہدٕ تہٕ اسلیے چھُ مےٚ پوٗرٕ حق بنان کہِ بہٕ کرٕ لُکن سۭتۍ بدتمیٖزی سان کتھ بہٕ والہٕ لُکن عزت یا شریٖکہِ حیات چھُ سمجھان یہِ کہِ مےٚ چھُ خاندارس یہِ حظ یہِ واریاہ بوٚڑ عہدٕ بوٚڑ رُتبہٕ. نرمی نیٖزمی نیٖستی امِچ کیٛاہ اہمیت چھِ دیٖنِ اِسلامس منٛز تہٕ زندگی ہٕنٛدٮ۪ن اصلی معاملاتن منٛز روزمرہ کہِ زندگی منٛز. بہٕ وَنہٕ مۄختصرن اتھ منٛز یہِ چھُ بڑٕ اہم سوال. حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا تمن آو سوال کرنہٕ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد خُلقس متعلق اخلاق تِہنٛدۍ کیٛاہ ٲسۍ. حضرت عائشہ صدیقہ رضی اللہ تعالیٰ چھِ بیان کران رضی اللہ تعالیٰ عنہا دپان کانہ خُلقہ قرآن. رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد اخلاق یُس زن چھُ سُہ چھُ قرآن. قرآن کمِچ تعلیٖم چھُ دِوان ان اللہ لا یحب من کان مختالا فخورا. اللہ تعالیٰ چھُنہٕ پسنٛد تٔمِس کران یُس زن مختال آسہِ یُس زن تٔمِس گُرۍ سٕنٛدۍ پٲٹھۍ پکان آسہِ یُس زن سُہ نکھرٕ کٔرۍ پکان چھُ تِم پنٕنۍ ٹاپہٕ تُلان چھُ نکھرن منٛز بیٚیہِ یُس فخورا آسہِ یُس تھٮ۪کان آسہِ. بلکہِ وننہٕ آو جہنم چھِ جایہِ تِہنٛدِ خٲطرٕ یِم متکبریٖن آسان اور مٔکٕر جاے اکھ بڑٕ عزتناک جاے. یُس شخص نرمی نیٖزمی نیٖستی تھاوِ تٔمِس خٲطرٕ چھُ جنت. کیا جناب محمد مصطفیٰ صلی اللہ علیہ وسلم ہیٚچھنٲوِ طریٖقہٕ. حضرت انس رضی اللہ تعالیٰ عنہ چھُ بیان کران اکہِ دۄہ چھِ تِم پکان اتہِ ٲسۍ بچہِ بچن چھِ تِم سلام کران. کمہِ تانۍ صاحبن پرٛژھ تِمن اے خادمِ رسول سلام بچن. جناب محمد مصطفیٰ صلی اللہ علیہ وسلم طریٖقے اوس یہِ تِم ٲسۍ بچن سلام کران. بیاکھ اکھ واقعہ چھُ یُس زن بیان چھُ کوٚرمُت امام نووی صٲبن زِ رسول اللہ صلی اللہ علیہ وسلمن ٲس اکھ قمیٖض یِوان پٔژھۍ پایہِ سماجس منٛز اور امہِ پتہٕ ٲس رسول اللہ صلی اللہ علیہ وسلم فرماوان پٔکِو مےٚ سۭتۍ. تِم ٲسۍ برونٛہہ برونٛہہ پکان پیغمبرس مدیٖنس منٛز پتہٕ پتہٕ آسان پکان. یہِ ٲس نرمی تہِ نیٖستی جناب محمد مصطفیٰ صلی اللہ علیہ وسلمن اور یہِ ٲس تعلیٖم و تربیت سانہِ خٲطرٕ زِ اگر تُہۍ نرمی تہِ نیٖستی کٔرِو تۄہہِ سپدن تِمے چیٖز حٲصِل یِم جناب محمد مصطفیٰ صلی اللہ علیہ وسلم تۄہہِ سۭتۍ وعدٕ کران چھِ. تتھ منٛز چھُ جنت رۄب سٕنٛز رضا یِم چھِ گۄڈنِکۍ چیٖز اور اتھ پٮ۪ٹھ چھُ ایٖمان اسہِ زِ اگر أسۍ نرمی کرو نیٖستی تھاوو یِم چیٖز گژھن اسہِ حٲصِل. اتھ سۭتۍ سۭتۍ دُنیاہس منٛز کیٛاہ بہٕ چھس دُنیاہس منٛز چھُ بوٚڑ بار چیٖز ییٚلہِ تُہۍ نرمی تھٲیِو نیٖستی تھٲیِو تۄہہِ یی سمجھ تۄہہِ چھُ سوشل ریسپانسبلٹی. تُہۍ ییٚلہِ پننٮ۪ن ماتحتن سۭتۍ نرم روٗزِو تمیُک نتیٖجہٕ کیٛاہ نیرِ. تمیُک نتیٖجہٕ نیرِ یہِ زِ تۄہہِ گژھِ سماجس منٛز اکھ عزت حٲصِل. مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہیے کہ دانا خاک میں مل کر گلو گلزار ہوتا ہے. اگر تُہۍ یژھان چھُو گلو گلزار بنُن تیٚلہِ چھُ ژےٚ دانہٕ سٕنٛدۍ پٲٹھۍ میٚژِ منٛز مِلُن پتہٕ پھلکھ ژٕ. نتہٕ اگر ژٕ روٗدُکھ ترٛکُر ژٕ پھٕٹکھ. ترٛکُر آسُن چھُ انسان سٕنٛدِ خٲطرٕ پرابلم اور ییٚلہِ تۄہہِ کمنِکیشن پننِس سماجس سۭتۍ پھٕٹوٕ ییٚلہِ تۄہہِ اورٕ کمزور انسان چھُو یِوان تُہۍ چھُو کران پسنٛد زِ یہِ گوٚژھ تۄہہِ برونٛہہ کَنۍ گُلۍ زٕ گٔنڈِتھ روزُن. نتیٖجہٕ کیٛاہ چھُ نیران یہِ کمزور انسان چھُ تۄہہِ نِش دوٗران یہ چھُنہٕ تۄہہِ برونٛہہ پکان کینٛہہ. اتھ حظ چھِ اکھ خوٗبصوٗرت مثال ونان سٲنۍ اکھ سیٖنیر کلیٖگ محمد امیٖن بٹ صٲب دپان یتھ کُلِس زیادٕ مٮ۪وٕ آسہِ تٔمِس چھِ لنجہِ آسان جُکِتھ. امہِ کتھِ ہُنٛد چھُ تھاوُن خیال واقعے آسہِ بڑٕ چھُ دل کران زِ مزیٖد کتھ کرو تۄہہِ سۭتۍ مگر واریاہ مزٕ آو تہٕ واریاہن معاملاتن درٛاے پھُٹ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ سٮ۪ٹھاہ شُکریہ تشریف آور صدر خٲطرٕ. ناظرین آپ کا بھی بہت بہت شکریہ اور ہم پوری امید رکھیں گے کہ یہ جو باتیں آج کہی گئی پروگرام میں ان باتوں پر ہم عمل پیرا ہوں گے تاکہ ایک بہتر دنیا کی ایک بہتر سماج کی تکمیل میں تعمیر میں ہم اپنا رول نبھا پائیں. بچوں کو ڈھیر سارا پیار بزرگوں اور خواتین کا احترام اور اکرام. مجھے اور ارم کو دے اجازت. ہیو اے گریٹ ڈے اہیڈ. اللہ حافظ.